اگر کٲنٛسہِ پٮ۪ٹھ وٲجِب روزُک قضا آسہِ، سُہ ہیٚکہِ نہٕ مُستحب روزٕ دٔرِتھ کِہیٖنۍ تہِ نہٕ، تیٖتِس کالس، ییٖتِس کالس نہٕ سُہ وٲجِب انجام دِیہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲنٛسہِ شخصس اگر واریاہن ؤرین ہٕنٛدۍ کینٛہہ کینٛہہ دۄہ آسن قضا گٔمٕتۍ، مثلاً 21 منٛز زٕ ترٛےٚ دۄہ، 22 منٛز، 23 منٛز، 24 منٛز زٕ ترٛےٚ دۄہ، زٕ ترٛےٚ دۄہ آسن أمِس قضا گٔمٕتۍ، یِمن ہُنٛد قضا کرُن چھُ أکِس انسانس پٮ۪ٹھ واجب۔ چاہے یہِ عمرِ ہٕنٛدِس ٲخری لحظس تام تہِ اگر واتہِ، توٚتام تہِ چھُ أمِس یِمن ہُنٛد قضا کرُن واجب۔ ذہنس منٛز چھُ یہِ چیٖز تہِ اَسہِ ضروٗری تھاوُن۔ مراجع کرامن ہُنٛد فتویٰ چھُ کہِ اگر کٲنٛسہِ انسانس پٮ۪ٹھ واجب روزٕ قضا آسہِ، سُہ فرد ہیٚکہِ نہٕ مُستحب روزٕ دٔرِتھ کِہیٖنۍ۔ اگر 2025 کِس رمضانس پانٛژھ دۄہ آسن روٗدمٕتۍ تہٕ مےٚ چھِ 2024 منٛز پانٛژھ دۄہ قضا گٔمٕتۍ، یِم پانٛژھ دۄہ ہٮ۪ککھ بہٕ خٲلی 2024 بٔرِتھ۔ اتنس ہٮ۪کہٕ نہٕ بہٕ 23 بٔرِتھ کِہیٖنۍ تہِ نہٕ، 22 بٔرِتھ کِہیٖنۍ تہِ نہٕ، 21 یِم پتھ کُنتھ گٔمٕتۍ چھِ، تِم ہٮ۪ککھ نہٕ بہٕ یِمن پانٛژن دۄہن منٛز وۄنۍ ادا کٔرِتھ کِہیٖنۍ تہِ نہٕ، بلکہِ اتنس چھِ مےٚ صرف 2024 پانٛژھ دۄہ ادا کرٕنۍ، نہ کہِ پٔتِم ؤری۔ ولی ؤری کٮ۪ن باقین دۄہن منٛز ہٮ۪کو أسۍ کُنہِ تہِ ؤریُک کانٛہہ تہِ روزٕ دۄہ ادا کٔرِتھ، تتھ چھُنہٕ مُشکل کِہیٖنۍ۔